السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، سون أزیُک موضوع چھُ سون بدن۔ راتھ تہِ پرے اَسہِ سٲنِس بدنس مُتعلق کینٛہہ کتھٕ۔ سٲنِس جسمس منٛز چھِ کینٛہہ نیٚبرِم انٛگ، کینٛہہ چھِ أنٛدرِم انٛگ۔ نیٚبرِم انٛگ چھِ، تِمن منٛز چھِ اَتھٕ چھِ، کھوٚر چھِ، کَن چھِ، نَس چھِ، بُتھ چھِ، کَلہٕ چھِ۔ یِم گٔے سٲنۍ نیٚبرِم انٛگ۔ سٲنۍ أنٛدرِم انٛگ چھِ شوٗش چھُ، میادٕ چھُ، أنٛدرَم چھِ، وٲنِج چھِ، دَنٛد چھِ، مٮ۪نٛگہٕ چھِ۔ ٹاٹھیو بچو، یِتھَے پٲٹھۍ چھِ أسۍ کران کٲم، کَنو سۭتۍ چھِ أسۍ بوزان، نَستہِ سۭتۍ چھِ أسۍ مُشُک ہٮ۪وان، ٲسہٕ سۭتۍ چھِ أسۍ کھٮ۪وان، دَنٛدو سۭتۍ چھِ أسۍ ژاپان تہٕ کَنو سۭتۍ چھِ أسۍ بوزان۔ اَتھو سۭتۍ چھِ أسۍ کٲم کران، کھۄرو سۭتۍ چھِ أسۍ پَکان۔ یِم چھِ تِم کینٛہہ کَتھٕ یِم سٲنِس یَتھ موضوعَس مُتعلِق چھِ، اور یِم چھِ تِم کینٛہہ کَتھٕ یِم اَسہِ یاد تہِ چھِ تھاوُن چھِ ضروٗری۔ چوٗنٛکہِ اگر أسۍ وٕچھان چھِ، أسۍ چھِ اَتھو سۭتۍ کران کٲم، مُختٔلِف کٲم چھِ کران، چاہے پَرُن آسہِ تہٕ اوٚنٛگجہِ سۭتۍ چھِ أسۍ پھیران لاینہِ پَتہٕ لاینہِ، چاہے بَتہٕ آسہِ کھیوٚن تہٕ اَتھٕ سۭتۍ چھِ کھٮ۪وان، اَسہِ آسہِ مُختٔلِف کٲم کَرٕنۍ تہٕ أسۍ چھِ کھٮ۪وان اَتھٕ سۭتۍ کران۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ اَسہِ پَکُن آسہِ، چاہے اَسہِ سکوٗلَس پٮ۪ٹھ آسہِ پَکُن، چاہے اَسہِ نٮ۪بَر آسہِ نیرُن، چاہے اَسہِ پارکہِ منٛز آسہِ گژھُن، چاہے اَسہِ کُنہِ تہِ جایہِ آسہِ گژھُن، أسۍ کیٛاہ چھِ کران کٲم؟ أسۍ چھِ پَنٕنۍ کھۄر کران استعمال۔ ٹاٹھیو بچو، وۄنۍ ییٚمہِ ساتہٕ اَسہِ آسہِ کَرٕنۍ کٲم، اَسہِ آسہِ کانٛہہ سبق بوزُن یا کانٛہہ کَتھ آسہِ بوزٕنۍ، تیٚلہِ چھِ أسۍ کَنَن ہُنٛد استعمال کران۔ تَمہِ ساتہٕ چھِ سٲنۍ کَن بوزان۔ کیٛاہ چھِ بوزان؟ یِم چھِ بوزان اَصٕل کَتھ تہِ، یِم چھِ بوزان خراب کَتھ تہِ۔ وۄمید چھم کہِ أسۍ آسو بوزان اَصلٕے کَتھ، أسۍ آسو نہٕ خراب کَتھ بوزان کِہیٖنۍ۔ اَمہِ علاوٕ کَرو أسۍ کَتھ زِ ییٚمہِ ساتہٕ تہِ ماسٹر جی سون اَسہِ پَرناوان چھُ کانٛہہ تہِ سبق، أسۍ چھِ سُہ پنٛنِس یَتھ دٮ۪ماغَس منٛز تھاوان سیو کٔرِتھ، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ کٲڑۍ۔ یِمَن کاڑٮ۪ن منٛز چھِ کَران کٲم، أسۍ چھِ کانٛہہ تہِ سبق پَران اور سُہ چھُ روزان اَسہِ ذہنَس منٛز۔ لہذا کٔرِتھ ییٚمہِ ساتہٕ أسۍ کانٛہہ تہِ چیٖز، کانٛہہ تہِ کٲم یَژھان کَرٕنۍ چھِ، تَمہِ ساتہٕ چھِ اَسہِ یِم کٲڑۍ روزان تابیا، یعنی کہِ تَمہِ ساتہٕ چھِ أسۍ کاڑٮ۪ن ہُنٛد استعمال کران۔ اگر سٲنۍ کٲڑۍ وَنَن، "نہ، یہِ کٲم چھِنہٕ کَرٕنۍ کِہیٖنۍ،" تَمہِ ساتہٕ چھِنہٕ أسۍ کران کینٛہہ۔ اگر وَنَن، "نہ، ضروٗری چھِ کرٕنۍ،" تَمہِ ساتہٕ چھِ أسۍ کران۔ آز گوٚو یُتُے، انشاءاللہ نٔیِس ویٖڈیوَس منٛز کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات، توٚتام ٲسِن اِجازت، خدا حافظ۔